بہٕ کرٕ شروٗعات یہِ پرٛژھِتھ زِ تُہۍ چھِو کران خۄداے سٕنٛز خدمت کِنہٕ پننٮ۪ن جذباتن چھِو واتان؟ لوٗکھ چھِ مےٚ زیادٕ تر یہِ ونان زِ تِمن کیُتھ چھُ محسوٗس سپدان۔ ؤلِو کینٛہہ مثال وٕچھو۔ ییٚلہِ تُہۍ خۄدایس پننٮ۪ن گۄناہن خٲطرٕ معٲفی چھِو منٛگان، تُہۍ چھِو مانان زِ تۄہہِ چھِو معٲفی میلان، تُہۍ چھِو برٛونٛہہ پکان، کِنہٕ تُہۍ چھِو وقتٕے یوت ضایع کران کٕٹھ تہٕ جُرمہٕ کیو جذباتو سۭتۍ، تہٕ تمہِ پتہٕ تہِ چھُ شاید تۄہہِ رٮ۪تہٕ بدٮ۪ن قصوٗر اکھ بوٚڑ بارٕ مسلہٕ روزان مسیحن خٲطرٕ۔ أسۍ چھِ زانان زِ خۄداے چھُ سٲنۍ خطا معاف کران۔ اَسہِ چھُ اَتھ کَتھِ پٮ۪ٹھ تہِ بھروسہٕ۔ أسۍ چھِ بیٚیَن لوٗکَن وَنان زِ خۄداے کَرِ تُہٕنٛدۍ گۄناہ معاف۔ أسۍ چھِ اکثر معٲفی منٛگان، مگر قصوٗرُک جذبہٕ چھِنہٕ ترٛاوان، کیٛازِکہِ أسۍ چھِ یہِ کران۔ أسۍ کیٛاہ چھِ یہِ محسوٗس کران؟ بہٕ چھَس یہِ مانان زِ کینٛژَن لوٗکَن چھُ نۄقص۔ تَمیُک وجہ ہیٚکہِ تُہٕنٛدِ پتھ کال ٲسِتھ۔ شُر پہن اوس میون استحصال سپُدمُت، کیٛازِکہِ میٲنۍ مٲلۍ اوس مےٚ یہِ ووٚنمُت، یہِ سُہ کران اوس، سُہ اوس اکھ بوٚڑ بارٕ راز تہٕ تتھ ہیٚکہِ سُہ یہِ تہٕ بہٕ یوت زٲنِتھ۔ لۄکٹُے آسنہٕ باوجوٗد تہِ ٲسٕس بہٕ زانان زِ کیٛاہ تام اوس غلط، یوٚدوَے تس یہِ کھٔٹِتھ اوس تھاوُن۔ ییٚلہِ بہٕ لۄکٹُے ٲسٕس، مےٚ اوس یہِ مونمُت زِ مےٚ منٛز چھُ کیٛاہ تام نۄقُص۔ بہٕ ٲسٕس زانان زِ یہِ سُہ کران اوس، تہِ اوس غلط۔ مےٚ ہیٚژ ذِمہٕ وٲری زِ مےٚ چھُ کیٛاہ تام مسلہٕ، یُس زن نہٕ تس یہِ پٮ۪وان کرُن وٕچھِتھ، ییٚمِس مےٚ کٲنٛسہِ تہِ استحصال چھُ سپدان، سُہ چھُ پرٛٮ۪تھ ساتہٕ کھوژناونہٕ یِوان۔ تہٕ تس چھُ یِوان وننہٕ زِ یہِ گژھِ کھٔٹِتھ تھاوُن، کیٛازِکہِ نتہٕ چھِ شرمندگی سپدان۔ تہٕ یتھ کتھِ کھٔٹِتھ تھاونہٕ سۭتۍ چھُ اسہِ سٮ۪ٹھاہ گوٚب بور کھسان جہنمس پٮ۪ٹھ۔ مےٚ اوس حال حالے اکھ جملہٕ پوٚرمُت یُس مےٚ بڑٕ دلچسپ باسیو زِ یوٗتاہ أسۍ کتھ کھٔٹِتھ تھاوو، تیوٗت چھِ أسۍ بٮ۪مار روزان۔ میٲنۍ کِنۍ چھِ یِژھ کتھ کھٔٹِتھ تھاوٕنۍ اسہِ برباد کران۔ مےٚ اوس امہِ قصوٗرُک تیوٗت عادت گوٚمُت زِ خۄدایس سۭتۍ رٲبطہٕ قٲیِم کرنہٕ پتہٕ تہِ تہٕ لوٗکن لولس مُتعلق وننہٕ پتہٕ تہِ اوس میانہِ خٲطرٕ قصوٗروار آسُن محسوٗس نہ کرُن نامُمکِن۔ یہِ چھُ طریٖقہٕ پننٮ۪ن کٔرمٕتٮ۪ن کارن ہُنٛد قۭمتھ چُکاونُک۔ کُنہِ وجہ کِنۍ چھِنہٕ أسۍ بھروسہٕ کران زِ اسہِ چھُنہٕ امیُک قۭمتھ چُکاوُن، کیٛازِکہِ دُنیاہس منٛز چھُ قۭمتھ پٮ۪وان دیُن تمہِ خٲطرٕ یہِ زن أسۍ تسلیٖم چھِ کران۔ دُنیاہس منٛز چھُ اسہِ شرطہٕ ورٲے سٮ۪ٹھاہ کم میلان، تہٕ واریاہ لوٗکھ چھِ مےٚ سۭتۍ کتھ کران تہٕ قصوٗر کِس بارس مُتعلق یہِ زن تِم کران چھِ روزان۔ قصوٗر چھُ اکھ مسلہٕ تہٕ امیُک جذبات تہِ چھُ مسلہٕ۔ مگر بہٕ چھَس یژھان زِ تُہۍ سمجھِو زِ یِم چھِ فقط جذبات۔ یوٚدوَے تُہۍ خۄداے سُنٛد لفظ حقیٖقتاً چھِو زانان تہٕ چاہے کینٛہہ تہِ گٔژھتن، تُہۍ ہیٚکِو یہِ اقرار کٔرِتھ زِ یہِ زن بایبلس منٛز لیٖکھِتھ چھُ، تہٕ پتہٕ تِم گژھن جذبات تہِ غٲب، یوٚتام تِم پننٮ۪ن جذباتن پٮ۪ٹھ بھروسہٕ چھِ کران۔ تُہۍ چھِو تِمن پوچھر دِوان، کیٛازِکہِ تِم چھِ تۄہہِ سۭتۍ روزان۔ مگر یُتھ تُہۍ پننٮ۪ن جذباتو کھۄتہٕ زیادٕ خۄداے سٕنٛدِس لفظس پٮ۪ٹھ بھروسہٕ سپدان، تہٕ کینٛژس کالس منٛز چھُ تُہُنٛد قوبوٗ ہُمن جذباتن پٮ۪ٹھ ختم گژھان۔ تُہۍ کوتاہ چھِو قصوٗر تہٕ جُرمہٕ کٮ۪ن جذباتن سۭتۍ کشمکش کران؟ ؤلِو وٕچھو۔ لگ بگ چھِ سٲری کران، تہٕ کینٛہہ چھِنہٕ تۄہہِ منٛز پنُن اتھٕ تہِ ہٮ۪کان تھوٚد تُلِتھ۔ مےٚ چھُ یقیٖن زِ ٹی وی دٔسۍ یِم چھِ وٕچھان یا میڈیا کہِ باقیو وسیٖلو دٔسۍ یِم پروگرام بوزان چھِ، تِمن منٛز چھِ کینٛہہ سٮ۪ٹھاہ تکلیٖفس منٛز گۄناہ تہٕ قصوٗر کیو جذباتو کِنۍ۔ بہٕ چھَس یژھان زِ تُہۍ سمجھِو زِ قصوٗر چھُ فقط گۄناہ دٔسۍ حٲصِل سپدان۔ اَمہِ کِنۍ یوٚدوَے تُہۍ گۄناہ ہٹٲیِو تہٕ تۄہہِ چھُ قصوٗر تہِ ہٹاوُن۔ پنٕنۍ گۄناہ معاف کٔرِتھ ہیٚکِو نہٕ قصوٗرُک جذباتن، ییٚمہِ دٔسۍ اَسہِ شیطان چھُ تنگ کران۔ مےٚ لٔگۍ ؤری وادٕ۔ بہٕ چھَس یژھان زِ میٲنۍ کتھ بوٗزِو توٚتام تتھ مقامس تام واتنس، ییٚتٮ۪تھ بہٕ ہٮ۪کہٕ ؤنِتھ زِ قصوٗرُک جذبہٕ ہیٚکہِ نہٕ وۄنۍ مےٚ تنگ کٔرِتھ، تیٚلہِ تہِ ییٚلہِ بہٕ بقاین ہٕنٛدۍ پٲٹھۍ کینٛہہ غلط تہِ آسہٕ کران۔ بہٕ چھَس توبہٕ کران، خۄدایَس چھَس معٲفی تہِ منٛگان، سۄ معٲفی چھَس تسلیٖم تہِ کران۔ تہٕ پتہٕ چھَس برٛونٛہہ پکان۔ خۄدایَس پیٚیہِ مےٚ یِمن ؤرین کینٛہہ زبردست سبق ہیٚچھناوٕنۍ۔ یِتھ کتھ مےٚ ووٚن زِ سُہ چھُ سون قۭمتھ چُکاونُک طریٖقہٕ۔ بہٕ چھَس اتھ مُتعلق اکھ کہانی بوزناوٕنۍ یژھان زِ کٲفی کالہٕ کِتھ پٲٹھۍ چھُ مےٚ یہِ ہیٚچھمُت۔ میانہِ دٔسۍ ٲس کیٛاہ تام غلطی گٔمٕژ، یۄس نہٕ مےٚ یاد ٲس، کیٛازِکہِ بہٕ ٲسٕس ہمیشہِ غلطی کران روزان تہٕ شیطان اوس مےٚ تمہِ باپتھ قصوٗروار ٹھہراوان۔ بہٕ ٲسٕس وان سٕنٛدِس دُکانس پٮ۪ٹھ کیٛاہ تام اننہِ گٔمٕژ۔ مےٚ چھُ یاد زِ مےٚ اوس قصوٗرُک بور تہٕ بہٕ ٲسٕس نہٕ ٹھیٖک محسوٗس کران، تہٕ یُتھ بہٕ تتھ دُکانس کُن ٲسٕس پکان، بہٕ ٲسٕس سٮ۪ٹھاہ مایوٗس محسوٗس کران۔ خۄدایَن پرُژھ مےٚ تمہِ ساتہٕ اکھ مشورٕ کِنۍ سوال، جویس، امہِ گۄناہ نِش نجات پرٛاونہٕ خٲطرٕ کیٛاہ چھَکھ ژٕ کرن واجیٚنۍ؟ ژٕ کِتھ پٲٹھۍ پککھ برٛونٛہہ؟ دلچسپ کتھ چھِ یہِ زِ مےٚ اوس امہِ سوالُک جواب معلوم۔ مےٚ ووٚن، بس، بہٕ چھَس سۄ قربٲنی تسلیٖم کران یۄس عیسیٰ ہن میانہِ خٲطرٕ کرٛوٗسس پٮ۪ٹھ دِژ۔ تٔمۍ پرٛژھ مےٚ، ژےٚ کر چھُے یہِ کرنُک ارادٕ؟ تمہِ ساتہٕ گوٚو مےٚ احساس، میانہِ خیال روزِ وُنہِ کرُن ٹھیٖک۔ تۄہہِ کر چھُو یہِ کرنُک ارادٕ؟ تتھ مُتعلق دۄن ترٛٮ۪ن دۄہن یا ترٛٮ۪ن ہفتن تام خراب محسوٗس کرنہٕ پتہٕ، تمہِ پتہٕ ہوو مےٚ خۄداین یہِ، ییٚمہِ چیٖزُک بہٕ مۄل دِنٕچ کوٗشش ٲسٕس کران، سُہ مۄل چھُ گۄڈے تٔمۍ چُکومُت تہٕ چھِ اکھ رٕژ شیٚچھ۔ تس چھنہٕ امِچ ضروٗرت زِ تُہۍ جُڑِو پنُن کٲم تٔمۍ سٕنٛزِ قربٲنی سۭتۍ۔ کیٛازِکہِ یا تہِ چھِ تٔمۍ سٮ۪ٹھاہ بٔڑ تہٕ مُکمل کٲم کٔرمٕژ، یا تہِ چھُنہٕ نہٕ کِہیٖنۍ کوٚرمُت۔ اَوٕ کِنۍ چھَس بہٕ یژھان زِ تُہۍ سمجھِو، یوٚدوَے تۄہہِ کینٛہہ غلط چھُو کوٚرمُت تہٕ تۄہہِ چھُو خۄدایَس معٲفی مٔنٛجمٕژ، تۄہہِ چھُو توبہٕ کوٚرمُت۔ یوٚدوَے تُہۍ تَمہِ پَتہٕ تہِ قصوٗروار چھِو محسوٗس کران، تیٚلہِ چھُو شیطان تۄہہِ اَپُز وَنان، تۄہہِ تنگ کرنہٕ باپتھ چھُ تُہنٛدِس جذباتن ہُنٛد استعمال کران۔ تۄہہِ گژھِ خۄداے سُنٛد فرما بردٲری یوٗتاہ علم آسُن، تُہۍ گٔژھِو تَمیُک جواب دِتھ پٲٹھۍ شیطانَس دیُن، شیطان، مےٚ چھُنہٕ پرواے۔ پٔزۍ پٲٹھۍ، مےٚ کیٛاہ چھُ محسوٗس سپدان؟ بہٕ چھُس زانان زِ حقیٖقت کیٛاہ چھِ۔ مےٚ چھِ اکھ لۄکٕٹ کِتاب لیٖچھمٕژ تہٕ بہٕ چھَس اکثر خۄداے سُنٛد لفظ پٲدٕ بولنُک خُفیہ طاقت ناوُک اکھ اصوٗل ہیٚچھناوان۔ زۄن دیوی زِ لوٗکا 4 مُطٲبِق شیطان یسوعس کینٛہہ کتھ ؤنمٕژ، مگر عیسیٰ ہن ووٚن تِمن بدلہٕ کینٛہہ کتھ شیطانس۔ بہتر روزِ تُہۍ دِیِو شیطانس واپس جواب پرٛٮ۪تھ ساتہٕ۔ شیطان روٗد عیسیٰ ہس سۭتۍ کتھ ونان، تس لالچ دِوان۔ اکہِ لٹہِ دِژ تٔمۍ خۄداے سٕنٛدِ اکہِ لفظٕچ مثال عیسیٰ ہس۔ عیسیٰ تس واپس جواب، یہِ چھُ لیٖکھِتھ، تہٕ پتہٕ اوس خۄداے سٕنٛدِس لفظس منٛز مثال دِوان، تہٕ اوس بڑِ بڑِ ونان، تہٕ تٔمۍ کٔر کامیٲبی حٲصِل۔ میٲنۍ کتھ تھٲیِو یاد، یوٗت شیطان سوٗنٛچِتھ ہیٚکہِ، تمہِ کھۄتہٕ کتہِ کور اوس تتھ منٛز طاقت خۄداے سٕنٛدِس لفظس منٛز۔ تہٕ ییٚلہِ تُہۍ خۄداے سُنٛد لفظ پننہِ زیوِ پٮ۪ٹھ بھروسہٕ سان ؤنِو، تیٚلہِ چھُ تُہنٛدٮ۪ن جذباتن دوٚیمٮ۪ن کینٛژن چیٖزن سۭتۍ تتھ لفظس برونٛہہ کنہِ ہتھیار ترٛاوٕنۍ پٮ۪وان۔ ؤلِو وۄنۍ کرو پٔزۍ پٲٹھۍ أسۍ خۄدایس کُن رجوع۔ ؤلِو أسۍ کرو خۄدایس کُن رجوع۔ بہٕ چھَس یژھان زِ أسۍ وٕچھو یِمن ترٛٮ۪ن آیتن کُن قصوٗر کِس مسلس مُتعلق۔ کیٛازِکہِ یہِ چھُ سُہ جذبہٕ، ییٚمہِ کِنۍ سٮ۪ٹھاہ لوٗکھ برٛونٛہہ چھِنہٕ ہٮ۪کان پٔکِتھ خۄدایَس سۭتۍ۔ بہٕ چھَس مانان زِ قصوٗر چھُ تِژھ اَکہِ مشیٖن ہیوٗ یَتھ کھسُن سہل چھُ، اما پوٚز اَمہِ پٮ۪ٹھ بۄن وَسُن چھُ سٮ۪ٹھاہ مُشکِل۔ تُہۍ چھِو کیٛاہ تام غلط کران تہٕ کینٛژھو دۄہو پٮ۪ٹھ چھِو پانَس قصوٗروار مانان۔ کینٛژھو دۄہو پتہٕ چھِو تُہۍ اَمہِ تہِ ہیوٚر سونٛچُن ہٮ۪وان تہٕ چھِو بیٚیہِ کینٛہہ غلط کران۔ شاید چھِنہٕ تُہنٛدِ دٔسۍ کانٛہہ غلطی گژھان۔ شیطان ہیٚکہِ اَسہِ قصوٗروار آسنٕچ کوٗشِش کٔرِتھ۔ سُہ چھُ سون لطف ژوٗرِ نِوان، یوحنا 1:9 مُطٲبِق اکھ لفظ یُس أسۍ زانان چھِ، مگر اَسہِ چھا تتھ پٮ۪ٹھ بھروسہٕ؟ کیٛاہ أسۍ چھا بایبل کِس خۄداے سٕنٛز خدمت کران کِنہٕ أسۍ چھِ پننٮ۪ن جذباتن عبادت کران؟ یوحنا 1:9 مُطٲبِق یوٚدوَے أسۍ پننٮ۪ن گۄناہن قبوٗل کرو تہٕ تِہُنٛد اقرار کرو، بہٕ چھَس یہِ مانان زِ اَسہِ پَزِ توٚتام اقرار کرُن، یوٚتام نہٕ سٲری برٛونٛہہ کُن یِن تہٕ سارنٕے وَنن، بہٕ کرٕ پگاہ اَتھ مُتعلق بیٚیہِ کَتھ۔ اہم کوٗتاہ چھُ صاف صاف خۄدایَس وَنُن تہٕ کانٛہہ تہِ کَتھ نہٕ تَس نِش کھٔٹِتھ تہٕ پننہِ زِندگی ہُنٛد مسلہٕ کُن نہٕ زوٚن دیُن۔ خۄداے ہیٚکہِ اَسہِ سٲری گۄناہ معاف کٔرِتھ، کیٛازِکہِ سُہ چھُ بھروسس لایق۔ سُہ چھُ اَسہِ پرٛٮ۪تھ وِزِ صاف تہٕ شوٚد تھاوان غٲر مذہبی کامیو نِش۔ یِہوٚے کٲم چھِ لفظہٕ مُطٲبِق سۄ، یۄس زَن خۄداے چھُ کرن وول۔ یوٚدوَے تُہۍ خۄدایَس معٲفی منٛگِو تہٕ سُہ چھُ ضروٗر معٲفی دِوان تہٕ سُہ کرِ تۄہہِ نِش گۄناہ تیوٗتاہ دوٗر، یوٗت دوٗر مشرق تہٕ مغرب چھِ۔ تہٕ برٛونٛہہ کٔرِو نہٕ یاد۔ پٔزۍ پٲٹھۍ، یوٗتاہ دوٗر مشرق تہٕ مغرب چھِ، تہٕ برٛونٛہہ کُن کٔرِو نہٕ زانٛہہ تہِ تُہۍ یاد۔ واو، یہِ چھِ زبر خبر۔ ییٚلہِ 2000 ؤری پتہٕ عیسیٰ کرٛوٗسس پٮ۪ٹھ موٗد، تٔمۍ کوٚر پرٛٮ۪تھ کانٛہہ سُہ گۄناہ معاف، یُس گۄناہ زانٛہہ کل اِنسان سٕنٛدِ دٔسۍ سپُدمُت اوس، تہٕ یِم گۄناہ برٛونٛہہ کُن تِم اِنسان تہِ کران، یِم زن وُنہِ زن آسن۔ ضروٗرت چھِ بس اَسہِ سارنٕے ہٕنٛدِ تتھ پٮ۪ٹھ یقیٖن کرنُک۔ رومیو مُطٲبِق چھُ مُقدس کِتابہِ منٛز اکھ لفظ، ییٚمہِ مُطٲبِق أسۍ اِنسان چھِ گۄناہن نِش آزاد کٔرمٕتۍ تٔمۍ۔ تۄہہِ چھو معلوٗم زِ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ قصوٗر چھُ گۄناہس طاقت بخشان۔ اگر تُہۍ یہِ پزِ مانان چھِو زِ تُہۍ چھِو عیسیٰ سٕنٛدِس خانس منٛز شرٛان کران آمٕتۍ، تُہۍ چھِو پرٛٮ۪تھ دۄہ پنُن مسیح مانان، تہٕ تیٚلہِ ہیٚکِو تُہۍ روحٲنی طور ترقی کٔرِتھ۔ تہٕ لعلمی خٲطرٕ بٔنِتھ۔ ؤلِو وۄنۍ وٕچھو یوحنا 2:1۔ میٲنۍ کِنۍ چھُ یہِ اکھ دلچسپ آیت۔ میانیو اولادو، بہٕ چھُس یِم کتھٕ اَوٕ موٗجوٗب لیکھان، تہٕ یِم کتھٕ اوس سُہ کران روزان قصوٗر جُرم کٮ۪ن جذباتن سۭتۍ تعلق تھاون واجٮ۪ن کتھن مُتعلق۔ یوٚدوَے أسۍ گۄناہ کٔرِتھ تس کھُلہٕ پٲٹھۍ ونو تہٕ خۄداے کرِ اَسہِ ضروٗر معاف۔ میانیو اولادو، بہٕ چھُس تۄہہِ یِم کتھٕ اَوٕ موٗجوٗب ونان، یُتھ نہٕ تُہۍ گۄناہ کٔرِو۔ اَسہِ چھُ پوٗرٕ بایبل دِنہٕ آمُت، یتھ أسۍ گۄناہ نہٕ کرنے چھو۔ أسۍ چھِ برٛونٛہہ پکُن یژھان۔ ظۄن دِیِو، یوٚدوَے أسۍ کانٛہہ گۄناہ کرو، تہٕ خۄدایس نِش چھُ سون ہمدرد۔ مطلب، عیسیٰ مسیح۔ بہٕ چھَس نہٕ یژھان زِ بچکانگی گژھِ محسوٗس گژھٕنۍ، اَوٕ کِنۍ گژھِ نہٕ مہربٲنی کٔرِتھ تہِ غلط یُن ماننہٕ، یہِ بہٕ کرن واجٮ۪ن چھَس۔ میانہِ خیال، یوٚدوَے أسۍ یہِ پٔزۍ پٲٹھۍ سمجھو، تیٚلہِ آسہِ یہِ سمجھُن زِ گۄناہ چھُنہٕ تیوٗت بوٚڑ مسلہٕ کینٛہہ، یوٗتاہ أسۍ یہِ بناوان چھِن۔ یہِ بنہِ تہِ اکھ مسلہٕ، یوٚدوَے تۄہہِ یہِ أنٛزراوُن تگہِ نہٕ تۄہہِ۔ دراصل چھُ عیسیٰ ہن یہِ أنٛزرومُت، اَوٕ کِنۍ چھُنہٕ بھروسہٕ وٲلۍ سٕنٛدِ خٲطرٕ گۄناہ تیُتھ کینٛہہ زِ یہِ گژھِ اَسہِ ضروٗر ستاوُن، یُتھ زن أسۍ قصوٗروار محسوٗس کرو، کیازکہِ عیسیٰ ہن چھُ ووٚنمُت، "وٕچھِو، بہٕ چھُسو تۄہہِ یِم سٲری کتھٕ ہیٚچھناوان، یُتھ نہٕ تُہۍ کانٛہہ گۄناہ کٔرِو، یوٚدوَے کٔرِو تہٕ سُہ تہِ چھُسن بہٕ أنٛزراوان، کیازکہِ مےٚ چھُ سُہ گۄڈَے أنٛزرومُت۔ تَمیُک قۭمَتھ چھُ مےٚ اَتھ دیُتمُت۔ اَوٕ کِنۍ ہیٚکہِ نہٕ تۄہہِ یِژھ کَتھ پریشان کٔرِتھ، ییٚمۍ زَن تۄہہِ غلط ٲسِو کٔرمٕژ تہٕ غلط چھِو کران۔ یُس اکھاہ سٲرسٕے وٲنٛسہِ پننہِ اولادن آزاد آسہِ کوٚرمُت، سُہ چھُ پٔزۍ پٲٹھۍ آزاد۔" بہٕ چھَس یژھان زِ از گژھِ نہٕ کانٛہہ ییٚتہِ پٮ۪ٹھ بور ہٮ۪تھ پنُن گرٕ گژھُن۔ بہٕ چھَس یژھان زِ ٹی وی دٔسۍ وٕچھن وول کانٛہہ تہِ شخص سمجھِ کتھ ہمیشہٕ خٲطرٕ زِ مےٚ چھِ معٲفی میٖجمٕژ۔ عیسیٰ سٕنٛدِ خوٗنہٕ دٔسۍ چھُس بہٕ پاک گوٚمُت، تہٕ تِہنٛدِ خٲطرٕ یِم عیسیٰ ہس منٛز چھِ، چھُنہٕ کانٛہہ تہِ کُنہِ تہِ سزاہُک حُکم۔ کیٛاہ بہٕ کرٕ اکھ اعلان؟ خۄداے چھُنہٕ تۄہہِ ناراض۔ میٲنۍ کِنۍ ٲسٕس بہٕ پننہِ نٮ۪صٕف زندگی انہِ گٔٹِس منٛز محسوٗس کران زِ خۄداے چھُ مےٚ ناراض۔ بہٕ چھَس زانان زِ تس اوس اکھ وجہ یہِ زِ میون مول اوس کمہِ تام کتھِ موٗجوٗب ناراض روزان۔ تہٕ ییٚلہِ تہِ کانٛہہ تہِ لۄکُٹ کھۄتہٕ لۄکُٹ غلطی سانہِ دٔسۍ ٲس گژھان، سُہ اوس نارو نار گژھان۔ تس ٲس پنٕنۍ کینٛہہ طریٖقہٕ اَسہِ پریشان کرنٕکۍ، توٚتام یوٚتام نہٕ أسۍ پننٮ۪ن سۄ غلطی سُدھارہو۔ کیٛاہ تۄہہِ چھُوا کٲنٛسہِ یِتھِس اِنسانَس سۭتۍ بُتھِ لاگے گٔمٕژ، یوٚدوَے تۄہہِ کانٛہہ لۄکٕٹ کھۄتہٕ لۄکُٹ قونوٗن مونوٕ نہٕ تسُنٛد، تہٕ سُہ اوس أچھو سۭتۍ تۄہہِ وَنان، تہٕ دوٚیمہِ ساتہٕ اوس تس سۭتۍ بیٚیہِ تعلُقات ٹھیٖک کرنہٕ باپتھ اَسہِ سٮ۪ٹھاہ کوٗشِش پٮ۪وان کرٕنۍ۔ مےٚ چھُ واریاہن ؤرِین یہِ زندگی گُزٲرمٕژ۔ اَوٕ کِنۍ چھَنہٕ اَتھ کَتھِ منٛز کانٛہہ حٲرانگی زِ بہٕ ٲسٕس سونٛچان زِ خۄداے تہِ آسہِ شاید یُتھُے، ییٚلہِ زَن سُہ یُتھ چھُنہٕ۔ وٕچھِو، جان خبر چھِ یہِ زِ تُہُنٛد خۄداے چھُنہٕ کُنہِ تہِ چیٖز دٔسۍ حٲران گژھان۔ سُہ چھُ تۄہہِ مُتعلق سورُے کینٛہہ تَنہٕ پٮ۪ٹھ زانان، یَنہٕ پٮ۪ٹھ تُہُنٛد وجوٗد تہِ اوس نہٕ یَتھ بُترَس پٮ۪ٹھ، تُہٕنٛزِ پرٛٮ۪تھ کُنہِ غلطی تُہُنٛد کرنہٕ برٛونٛٹھٕے زانان۔ عبرانیَن 10:11 مُطٲبِق، مُقدس کِتابہِ منٛز چھُ درٕج، قصوٗر کہِ کُنہِ تہِ جذباتس مہ دِیِو پانس پٮ۪ٹھ حٲوی سپدنہٕ۔ تتھ پٮ۪ٹھ کٔرِو بھروسہٕ، یہِ زن خۄدایس پننِس لفظس منٛز ونان چھُ، نہ کہِ تِمن جذبن۔ تہٕ پرٛٮ۪تھ کانٛہہ پادٕر چھُ وۄنۍ روٗزِتھ پرٛٮ۪تھ دۄہ خدمت کران۔ وۄنۍ دِیِو ظۄن، کیٛازِکہِ میٛٲنۍ کِنۍ چھِ أسۍ کۭژاہ لٹہِ یہِ کران، اَکٕے قۄربٲنی گرِ گرِ دِوان۔ وٕچھِو، بہٕ تہِ ٲسٕس یہِ کران۔ سُہ پنُن قصوٗر ٲسٕس گرِ گرِ قۄربان دِوان۔ مےٚ چھُ یہِ لفظ پسنٛد، مگر گۄناہو بدلہٕ دِیِو عیسیٰ ہن اَکوے قۄربٲنی نیاز بدلہٕ۔ تہٕ بیوٗٹھ خۄداے دٔچھنہِ کِنۍ۔ واہ، میٛٲنۍ کِنۍ چھُ آیات 18، تہٕ ییٚلہِ تِمن خطا معاف گٔے تہٕ پتہٕ روٗز نہٕ گۄناہن ہٕنٛز کانٛہہ تہِ قۄربٲنی، کیٛازِکہِ سانٮ۪ن گۄناہن ہُنٛد توبہٕ چھُ گوٚمُت، قۭمتھ چھُ دِنہٕ آمُت، سانہِ خٲطرٕ چھِ وَتھ یَلہٕ گٔمٕژ خۄدایَس سۭتۍ قٲبلِ تعریٖف ذاتی تعلُق قٲیِم کرنہٕ خٲطرٕ۔ یُتھ کانٛہہ نیاز چھُنہٕ، نہ چھُ خطاہُک نیاز، نہ جان کامٮ۪ن ہُنٛد نیاز پننٮ۪ن گۄناہن وفو کرنہٕ خٲطرٕ۔ یہِ منظوٗر آسہِ، تَمِچ چھِ ضروٗرت۔ تۄہہِ چھُ فقط توبہٕ کرُن تہٕ تیار روزُن پٔزۍ پٲٹھۍ۔ واہ، میٛٲنۍ کِنۍ چھِ یہِ آیات 18۔ تہٕ ییٚلہِ تِمن خطا معاف گٔے تہٕ پتہٕ روٗز نہٕ گۄناہن ہٕنٛز قربٲنی، کانٛہہ تہِ، کیٛازِکہِ سٲنۍ گۄناہن ہُنٛد توبہٕ چھُ گوٚمُت، قۭمتھ چھُ دِنہٕ آمُت، سانہِ خٲطرٕ چھِ وَتھ یَلہٕ گٔمٕژ خۄدایَس سۭتۍ قٲبلِ تعریٖف ذٲتی تعلقات قٲیِم کرنہٕ۔ یُتھ کانٛہہ نیاز چھُنہٕ، نہ چھُ خطاہُک نیاز، نہ چھُ جان کامٮ۪ن ہُنٛد نیاز۔ پننٮ۪ن گۄناہن وفو کرنہٕ خٲطرٕ یہِ منظوٗر آسہِ، تَمِچ چھِ ضروٗرت۔ تۄہہِ چھُ فقط توبہٕ کرُن تہٕ تیار روزُن ہیٚچھنہٕ خٲطرٕ تہٕ خۄدایَس سۭتۍ سۭتۍ برٛونٛہہ پکنہٕ خٲطرٕ۔ ؤلِو، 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 وۄنۍ کرو خۄداے سٕنٛز تعریٖف۔ ہمیشہٕ، ہمیشہٕ خٲطرٕ کرو أسۍ خۄداے سٕنٛز تعریٖف۔ یہِ چھُ کرُن اَسہِ۔ خۄدایَس سۭتۍ چھُ برٛونٛہہ برٛونٛہہ پکُن، ہمیشہٕ پکُن تٔمِس سۭتۍ برٛونٛہہ برٛونٛہہ۔ مرحبا، مرحبا، مرحبا۔ کینٛہہ لوٗکھ چھِنہٕ محسوٗس کران، وۄنۍ ؤنِو سٲری محسوٗس، ؤنِو محسوٗس۔ تۄہہِ چھُو نا یَتھ کَتھِ سۭتۍ اتفاق زِ یِم جذبات چھِ اَسہِ بَڑٕ ایٖزا دِوان؟ کۭتیٛاہ چھِ سمجھان زِ خطا چھُ اَکھ جذبہٕ؟ میون مطلب چھُ، یہِ چھُنہٕ کانٛہہ پَزر، یہِ چھُنہٕ کانٛہہ اصلی چیٖز۔ یہِ چھُ فقط اکھ جذبہٕ، کیٛازِکہِ خۄدا چھُ پوٗرٕ پٲٹھۍ مسلہٕ أنٛزراوان۔ اَوٕ کِنۍ ییٚلہِ تُہۍ توبہٕ کٔرِتھ پتہٕ پنُن پان قصوٗروار محسوٗس کٔرِو تہٕ تۄہہِ چھُ تیٚلہِ پنُن ٲس کھولُن تہٕ ونُن، پٔزۍ پٲٹھۍ چھُو ونُن، نہ، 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 مےٚ چھُنہٕ خطاوار محسوٗس کرنٕچ ضروٗرت پانس سۭتۍ۔ کٔرِو کتھ، زورٕ کٔرِو کتھ، امہِ سۭتۍ چھُ تُہُنٛد وۄندٕ صاف گژھان، تۄہہِ چھُو مطمئن گژھان تہٕ یِتھ پٲٹھۍ چھُنہٕ شیطانس ژلُن تگان۔ نہ، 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 مےٚ چھَنہٕ ضروٗرت خطاوار محسوٗس کرنٕچ، مےٚ چھِ معٲفی میجمٕژ، کیٛازِکہِ خۄداے چھُ وفادار تہٕ سُہ چھُ پرٛٮ۪تھ ساتہٕ تہِ کران یہِ کرنُک وعدٕ چھُ تٔمۍ کوٚرمُت، میٛانہِ کِنۍ چھُ اَتھ رژھ کھنٛڈ بیٚیہِ زوٚن دیُن۔ واریاہن لوٗکن چھُنہٕ محسوٗسٕے گژھان زِ خۄدا چھُ تُہُنٛد لول۔ یہِ چھِ بڑٕ افسوٗسٕچ کتھ، کیٛازِکہِ مےٚ چھُ بھروسہٕ زِ یقیٖن کرُن زِ خۄدا چھُ تۄہہِ لول بران تہٕ پرٛٮ۪تھ کانٛہہ جٲنی شروٗعات کران تُہنٛزِ زندگی منٛز۔ مےٚ چھُنہٕ باسان زِ کانٛہہ بجٲیی ہیٚکہِ توٚتام گٔژھِتھ، یوٚتام نہٕ تُہۍ پٔزۍ پٲٹھۍ یہِ بھروسہٕ کٔرِو زِ خۄدا چھُ تۄہہِ لول بران تہٕ تسُنٛد لول چھُ کُنہِ شرطہٕ ورٲے آسان۔ ٲخٕر کار، کیٛاہ دُنیہٕکۍ پرٛٮ۪تھ کانٛہہ اِنسان چھُنا یژھان، دُنیہٕکۍ لوٗکھ کیٛاہ چھِ یژھان زِ تِمن گژھِ لول ورتاونہٕ یُن کُنہِ شرطہٕ ورٲے تہٕ تِمن گژھِ تسلیٖم یِن کرنہٕ؟ تِم یِتھۍ چھِ تِتھۍ، تِم چھِنہٕ یژھان زِ تِمن گژھِ کانٛہہ بہانہٕ کرُن، اپُز ہاوباو کرٕنۍ۔ تِم چھِ فقط یژھان تسلیٖم یِن کرنہٕ تہٕ بیٚیہِ چھِ لول یژھان۔ خۄداے چھُ پرٛٮ۪تھ کٲنٛسہِ دِوان، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد طرف تہِ کران۔ سُہ چھُنہٕ أکِس سۭتۍ ماے تہٕ دوٚیمِس سۭتۍ نفرت کران۔ أسۍ ہٮ۪کو نہٕ سُہ لول کمٲوِتھ، أسۍ چھِنہٕ تتھ لایق۔ یوٚدوَے تُہۍ یقیٖن کرنس نِش اِنکار کٔرِو، تہٕ تیٚلہِ ہیٚکِو نہٕ تمیُک فٲیدٕ تُلِتھ۔ بہٕ چھَسو تۄہہِ حوصلہٕ دِوان زِ تُہۍ اگر ٲنس برٛونٛہہ کنہِ روٗزِتھ یہِ باسان چھُو زِ خۄداے چھُنہٕ تۄہہِ لول بران، تہٕ تیٚلہِ گٔژھِو ٲنس برٛونٛہہ کنہِ ؤنِو، "خۄداے چھُ ژےٚ سۭتۍ محبت، بہٕ چھُس تس سۭتۍ محبت کران، ژٕ چھُکھ خۄداے سُنٛد ٹوٹھ۔" تۄہہِ چھُو شاید یہِ ونُن یژھان، "میٲنۍ جذبات چھِنہٕ اہم، بہٕ چھُس زانان، بہٕ چھُس زانان۔" برٛونٛہہ کُن گٔژھِو ٲنس کُن تہٕ ؤنِو ٲنس برٛونٛٹھ کنہِ، "خۄداے چھُ ژےٚ سۭتۍ محبت کران۔" ؤنِو، "خۄداے چھُ ژےٚ سۭتۍ محبت کران۔ بہٕ چھُسے ژےٚ سۭتۍ محبت کران، ژٕ چھُکھ خۄداے سُنٛد ٹوٹھ۔" تُہۍ چھِو شاید یہِ ونُن یژھان، "میٲنۍ جذبات چھِنہٕ اہم، بہٕ چھُس زانان، بہٕ چھُس زانان، بہٕ چھُس زانان۔" کیٛاہ بہٕ ہٮ۪کا تۄہہِ ؤنِتھ، یہِ زانُن چھُ محسوٗس کرُن کھۄتہٕ بہتر؟ ییٚتہِ أسۍ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ کرنہٕ خٲطرٕ انتظار چھِ کران، تہٕ شیطان چھُ اَسہِ فضوٗل کامٮ۪ن کُن لاگان، اَکہِ لٹہِ عرفان حٲصِل گٔژھِتھ۔ ییٚلہِ أسۍ اَکہِ لٹہِ زانو زِ أسۍ چھِ زانان، تہٕ تیٚلہِ چھِنہٕ جذباتن دٔسۍ پریشان گژھان۔ دعا کرنہٕ پتہٕ چھَس نہٕ بہٕ یہِ سونٛچان زِ کیٛاہ مےٚ چھا یہِ محسوٗس گژھان زِ خۄدایَن بوٗز میون؟ کیٛاہ دعا کرنہٕ وِزِ کرا مےٚ آز خۄداے سٕنٛز موجوٗدگی محسوٗس؟ وۄنۍ نہ، بہٕ چھَس نہٕ یِمن کتھن کُن زۄن دِوان تہٕ نہ چھَس یِمن کتھن مُتعلق سونٛچان۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ یِمن سارنٕے کتھن ہُنٛد تعلق چھُ میانہِ زندگی سۭتۍ نیٚبرٕے نیٚبرٕے۔ تُہۍ یوٗت سنرٕ سان خۄدایَس نزدیٖک یِیِو، تیوٗت چھُ عرفان جذباتن ہُنٛد جاے رٹان۔ کانٛہہ تہِ حٲرٲنی چھَنہٕ زِ ایوبن ووٚن، "دۄکھلات ٲسِتھ تہِ مےٚ چھُ پتہ زِ مےٚ تکلیف دِنہٕ وول چھُ زِندٕ۔" تُہۍ یوٗتاہ زیادٕ زیادٕ خۄداے سٕنٛدِ لفظُک مُطالعہٕ کٔرِو، سُہ چھُ تیوٗت زیادٕ تُہنٛدِ خٲطرٕ عرفان بنان۔ تُہۍ ییٚلہِ باضٲبطہٕ خۄدایَس عزت بخشان چھِو، سُہ چھُ تتھ یزتس تُہنٛدِ دٮ۪ماغہٕ پٮ۪ٹھ تُہنٛدِس دِلس منٛز پیوست کران۔ سُہ چھُ تیوٗت چیٖز بناوان یتھ نہٕ کانٛہہ تہِ ژوٗرِ ہیٚکہِ نِتھ۔ خۄداے سٕنٛدِ لولُک مُطالعہٕ کٔرِو، تُہۍ نیروٕ نہٕ فقط یژھنہٕ سۭتۍ کینٛہہ، بلکہِ تۄہہِ چھو ضروٗرت زبردست فٲصلہٕ تہٕ پننہِ کلہِ ہٕنٛز۔ تۄہہِ پزِ ونُن زِ یوٚدوَے کانٛہہ تہِ یہِ حٲصِل کران چھُ تہٕ بہٕ تہِ کرٕ، یوٚدوَے کانٛہہ تہِ آزاد ہیٚکہِ سپدِتھ تہٕ تیٚلہِ ہیٚکہٕ بہٕ تہِ، یوٚدوَے کانٛہہ سکوٗن ہیٚکہِ حٲصِل کٔرِتھ، تیٚلہِ کرٕ بہٕ تہِ۔ یوٚدوَے کانٛہہ خۄش ہیٚکہِ روٗزِتھ تہٕ تیٚلہِ ہیٚکہٕ بہٕ تہِ۔ یوٚدوَے کانٛہہ پننہِ پوٚت کال کیو دۄکھو نِش تھوٚد چھُ ہٮ۪کان ؤتھِتھ، تیٚلہِ ہیٚکہٕ بہٕ تہِ۔ پٔزۍ پٲٹھۍ ہیٚکہِ سکوٗن کانٛہہ حٲصِل کٔرِتھ تہٕ بہٕ تہِ ہیٚکہٕ حٲصِل کٔرِتھ۔ فٲصلہٕ کٔرِو، پٔتمیو دۄکھو نِش ہیٚکِو تُہۍ تھوٚد ؤتھِتھ تہٕ بہٕ تہِ ہیٚکہٕ۔ تۄہہِ چھُو نہٕ سمجھوتہٕ کٔرِتھ یہِ وَنُن، وٕچھِو میٛانہِ زندگی منٛز سٮ۪ٹھاہ ؤسِتھ قٕسمٕچ تہٕ بہٕ چھُس قصوٗروار تہٕ بہٕ چھُس یہِ محسوٗس کران زِ مےٚ چھُنہٕ کانٛہہ تہِ مستقبل تہٕ بہان چھُ مےٚ چھُنہٕ کانٛہہ مقصد۔ وٕچھِو، یہِ چھُ باسان، یہِ چھُ عجیٖب ہیوٗ۔ أسۍ چھِ اکثر پننٮ۪ن اَپزن جذباتن پٮ۪ٹھ بھروسہٕ کران۔ بہٕ چھَس جذباتن سۭتۍ لڑن واجیٚنۍ۔ پٔزۍ پٲٹھۍ لڑٕ بہٕ پننٮ۪ن جذباتن سۭتۍ۔ یِنہٕ والٮ۪ن 12 رٮ۪تن تام روزٕ بہٕ تِمن پتہٕ۔ تُہۍ روٗزِو توٚتام بوزان روزان، توٚتام روٗزِو بوزان روزان، یوٚتام تُہۍ پنٕنۍ جذباتن کُن بِلکُل زۄن دِیِو نہٕ۔ وٕچھِو، بہٕ چھَس نہٕ وَنان زِ سٲری جذبات چھِ خراب۔ وٕچھِو، خۄدایَن چھِ أسۍ تِتھ پٲٹھۍ بنٲومٕتۍ زِ جذبات تہِ چھِ سانہِ زندگی ہُنٛد اکھ حصہٕ۔ بہٕ چھَس مانان زِ اَسہِ پَزِ پننٮ۪ن جذباتن ہُنٛد رٲچھ راوَٹھ کَرٕنۍ تہٕ اَسہِ پَزِ پننٮ۪ن پسندیدٕ کٲم کَرٕنۍ، یُتھ زَن سٲنۍ جذبات ٹھیٖک روزن۔ تۄہہِ پَزِ پننہِ خٲطرٕ کینٛہہ کَرُن۔ مےٚ ہیٚچھ زِ مےٚ کٔر سٮ۪ٹھاہ محنت۔ کٲم سپدن پتہٕ چھُ مےٚ پننٮ۪ن جذباتن پٮ۪وان واتُن، چاہے مےٚ آبس منٛز غسل آسہِ کرُن یا آسنم کٲنٛسہِ قٕسمٕچ کٲم کرٕنۍ یا گولف گِنٛدُن یا آسٕنۍ تتہِ بیٚیہِ کانٛہہ کٲم۔ اَسہِ چھُ وقت کٔڑِتھ تِژھ کٲم کرٕنۍ یُس زن سانٮ۪ن جذباتن مدد میلہِ۔ بہٕ چھَس ونان زِ تِمن جذباتن چھُنہٕ اَسہِ کٲم دِنۍ کرنہٕ، یِمو تۄہہِ شیطان اَسہِ پٮ۪ٹھ چھُ قوبوٗ کرنٕچ کوٗشش کران۔ یِمن جذباتن پٮ۪ٹھ چھِ نظر گُزر تھاوٕنۍ تہٕ تِمن چھُنہٕ بِلکُل پانس پٮ۪ٹھ قوبوٗ کرنہٕ دیُن۔ پٔزۍ پٲٹھۍ چھُنہٕ جذباتن پانس پٮ۪ٹھ قوبوٗ کرنہٕ دیُن۔ تُہۍ کٔرِو تی، یہِ تُہۍ کرُن چھِو یژھان، تہٕ قوبوٗ مہ دِیِو یِمن جذباتن کرنہٕ۔ آمیٖن۔ مےٚ پیوٚو سٮ۪ٹھاہ ؤرِین خۄداے سُنٛد لولُک مُطالعہٕ کرُن۔ ادٕ گوٚو سُہ میٲنِس دِلس منٛز دٲخٕل۔ مےٚ ٲس لچھِ بٔدِ لٹہِ گاڑِ منٛز گژھان گژھان یہِ ووٚنمُت، "خۄداے چھُ میون لول۔" شاید ٲسِو نہٕ تۄہہِ شرطہٕ ورٲے لول میوٗلمُت تہٕ تُہنٛدِ خٲطرٕ چھُ مُشکِل اتھ تحفہٕ چہِ شکلہِ منٛز خۄدایس نِش تسلیٖم کرُن، مگر لوٗکو ووٚن مےٚ زِ ییٚلہِ مےٚ تِمن ٹی وی دٔسۍ ووٚن زِ خۄداے چھُ تُہُنٛد لول، تَمہِ ساتہٕ ہیوٚتُن میٛانٮ۪ن زِندگِیَن منٛز بدلاو یُن شروٗع گژھُن۔ آز راتھ کیُتھ بہٕ چھَس برٛونٛہہ کُن پکان۔ برٛونٛہہ تۄہہِ یہِ وَنُن یژھان زِ فقط دوٚیمٮ۪ن لوٗکَن یوتُے نہٕ، بلکہِ دوٚیمٮ۪ن لوٗکَن یوتُے نہٕ، بلکہِ چھُ خۄدایَس تہِ تُہُنٛد لول۔ أزچہِ تعلیٖم پٮ۪ٹھ پاوِ أزۍ پٲٹھۍ یاد زِ اَسہِ چھُ پنٕنۍ جذبات مٔشرِتھ زوٚن دیُن خۄداے سٕنٛدٮ۪ن وعدن کُن تہٕ بیٚیہِ یہِ خۄداے سُنٛد لفظ چھُ اَسہِ مُتعلق وَنان۔ پٔزۍ پٲٹھۍ چھُ خۄدا دوٚیمٮ۪ن لُکن یوتُے نہٕ اَسہِ تہِ لول بران۔ أزِچ تعلیٖم پاوِ اَسہِ پٔزۍ پٲٹھۍ یاد زِ اَسہِ چھُ پننٮ۪ن جذباتن مٔشرِتھ زوٚن دیُن خۄداے سٕنٛدٮ۪ن وعدن کُن تہٕ بیٚیہِ یہِ خۄداے سُنٛد لفظ چھُ اَسہِ مُتعلق وَنان زِ تَس چھُ سون لول، سُہ چھُ اَسہِ سۭتۍ تہٕ نہٕ ترٛاوِ زانٛہہ سُہ اَسہِ۔ یوحنا 4:16 مُطٲبِق یُس لول خۄدایَس اَسہِ سۭتۍ چھُ، سُہ زوٚن آسہِ تہٕ أسۍ چھِ زانان زِ خۄداے چھُ لول تہٕ یُس اَتھ لولَس منٛز محو چھُ روزِ، سُہ چھُ خۄدایَس منٛز تہِ روزان تہٕ خۄداے چھُ تَس منٛز تہِ روزان۔ مےٚ چھِ یہِ ؤنِتھ مسرت سپدان زِ تۄہہِ برٛونٛہہ کنہِ پیش کرنہٕ باپتھ تہٕ تُہۍ کٔرِو خۄداے سٕنٛدٮ۪ن وعدن پٮ۪ٹھ بھروسہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔